شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الله مع الصابرين. وقال الله تعالى في مقام آخر: إنما يوفى الصابرون أجرهم بغير حساب. وقال عليه الصلاة والسلام: الصبر نصف الإيمان، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وأصحابه أجمعين. آمين. سامعین و ناظرین، ماہ رمضان کِس سحری ہٕنٛدِس سلسلہٕ وار پروگرامس اندر چھِ أسۍ آز تۄہہِ برونٛہہ کنہِ ماہ رمضان تہٕ صبر کِس أکِس اہم موضوعس پٮ۪ٹھ لب کُشٲیی کران۔ اللہ تعالیٰ چھُ سورۃ البقرہس اندر فرماوان، إن الله مع الصابرين، بے شک چھُ اللہ تعالیٰ صبر کرن والٮ۪ن سۭتۍ۔ یہِ سۭتۍ آسُن مع، یہِ چھُ معیت عامہ تہٕ معیت خاصہ۔ معیت عامہ گوٚو، اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ پننہِ علمہٕ سۭتۍ، پننہِ قدرت سۭتۍ سٮ۪ٹھاہ قریب۔ اور معیت خاصہ گوٚو، اللہ تعالیٰ سُنٛد مدد، اللہ تعالیٰ سٕنٛز نصرت، اللہ تعالیٰ سُنٛد بچاو، اللہ تعالیٰ سُنٛد کرم، اللہ تعالیٰ سٕنٛز حفاظت۔ یہِ چھِ کینٛژن خاص بندن سۭتۍ اللہ تعالیٰ ہن کینٛژن خاص اعمالن سۭتۍ تھٲومٕژ۔ یِتھ پٲٹھۍ تُہۍ سورہ نحلُک ٲخری آیت کریمہ ٲسِو بار بار گٔمٕتۍ پران، تمیُک ترجم، تمیُک تفسیر۔ إن الله مع الذين اتقوا والذين هم محسنون۔ بے شک چھُ اللہ تعالیٰ متقینن سۭتۍ، بیٚیہِ نیکوکارن سۭتۍ، احسان کرن والٮ۪ن سۭتۍ۔ اتھس چھِ زٕ اعمال تِم، ییٚمہِ ذٔریعہٕ اللہ تعالیٰ پنٕنۍ معیت خاصہ چھُ پننٮ۪ن بندن عطا کران۔ یعنی اللہ تعالیٰ چھُ پنٕنۍ رحمت، پنُن مدد، پنٕنۍ حفاظت أمِس پننِس بندس پیش کران۔ یُس کیٛاہ آسہِ؟ یُس ہمیشہ آسہِ پنُن پان تقوی گُزار پیش کران، یُس ہمیشہ آسہِ اللہ تعالیٰ احسان کرن والٮ۪ن منٛز پنُن پان پیش کران۔ احسان تہِ چھُ واریاہن معناہن منٛز شریعتس منٛز استعمال کرنہٕ آمُت۔ کُنہِ جایہِ گوٚو احسان أن تعبد الله، تُہۍ ٲسۍزیو اللہ تعالیٰ سٕنٛز عبادت کران، كأنك تراه، زن تہِ چھُوہن تُہۍ اللہ تعالیٰ وٕچھان۔ فإن لم تكن تراه فإنه يراك۔ فرموکھ، اگر نہٕ تۄہہِ یہِ چیٖز گژھِ حٲصِل، تُہۍ ہیٚکِہُن اللہ تعالیٰ وٕچھِتھ، یا سُہ ڈر، سُہ بیٖم، سُہ تقوی گژھِ حٲصِل کہِ مےٚ چھُس اللہ تعالیٰ پرٛٮ۪تھ جایہِ پانس برونٛہہ کنہِ لبان، علمہٕ سۭتۍ، قدرت سۭتۍ، حفاظت سۭتۍ، تائید سۭتۍ، نصرت سۭتۍ۔ تیٚلہِ تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمومُت، فإن لم تكن تراه فإنه يراك، تیٚلہِ تہِ گژھِ اللہ تعالیٰ ہس پٮ۪ٹھ یہِ یقین تہٕ پژھ آسٕنۍ، وہ مجھے ہمیشہ دیکھ رہا ہے۔ یہِ تہِ چھُ احسان۔ احسان چھُ رشتہٕ دارن سۭتۍ رُت سلوک کرُن۔ احسان چھُ مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرُن۔ احسان چھُ پننِس عیالس سۭتۍ حسنِ سلوک کرُن۔ احسان چھُ یِم زن مفلوک الحال تِمن سۭتۍ رٕژر کرُن۔ انسٲنیتس سۭتۍ پنُن ویوہار انتہٲئی زیادٕ خیرس اندر، بھلٲیی اندر پیش کرُن، یہِ چھُ احسان۔ رۄب فرماوان، یِمن احسان کرن والٮ۪ن سۭتۍ چھِ میٲنۍ معیت خاصہ، خصوصی طور یِمن اللہ تعالیٰ پنٕنۍ حفاظت، پنٕنۍ رحمت، پنُن کرم، پنُن فضل شٲمِل تھاوان۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان، صبر کرن والٮ۪ن سۭتۍ چھُس بہٕ۔ سُہ کیٛاہ گوٚو؟ صبر چھُ ترٛیٚیہِ قٕسمُک۔ سامعیٖن و ناظریٖن، تُہۍ تھٲیزیو یاد، اسہِ چھُ سمجھمُت صبر گوٚو شاید تکلیف ییٚلہِ آسہِ تتھ پٮ۪ٹھ پنُن پان دیُن صبرس اندر پیش کٔرِتھ، تحملس اندر پیش کٔرِتھ، برداشس اندر پیش کٔرِتھ۔ مگر علماء چھِ لیکھان صبر چھُ ترٛیٚیہِ قٕسمُک۔ الصبر علی الطاعہ یا علی طاعت اللہ، نیکی، فرما بردٲری، وفادٲری رۄب سٕنٛز، اتھ پٮ۪ٹھ صبر کرُن، ہمیشہِ اتھ پٮ۪ٹھ دوام دیُن پیش کٔرِتھ، ہمیشہِ اللہ تعالیٰ سُنٛد مُطیع تہٕ فرما بردار دیُن پنُن پان پیش کٔرِتھ۔ یہِ تہِ چھُ یِوان صٲبرن منٛز۔ أمِس تہِ چھُ وعدٕ، ان اللہ مع الصابرین، بے شک چھُ اللہ تعالیٰ صبر کرن والٮ۪ن سۭتۍ۔ یُس ہمیشہِ پنُن پان دی اطاعت گزار، فرما بردار تہٕ وفادار پیش کٔرِتھ، أمِس تہِ چھُ اللہ تعالیٰ سٕنٛز معیت خاصہ۔ الصبر عن المعصیہ، دوٚیِم قٕسم صبر، یتھ پٮ۪ٹھ کرُن کہِ نافرمٲنی قریب نہٕ گژھُن کینٛہہ، رۄب سٕنٛز بغاوت نہٕ کرٕنۍ کینٛہہ، معصیت نہٕ کرٕنۍ کینٛہہ، سرکشی نہٕ کرٕنۍ کینٛہہ، گۄناہ نہٕ کرُن کینٛہہ، گۄناہ ترٛاوُن، گۄناہچو کامیو نِش پنُن پان بعید پیش کرُن، یہِ تہِ چھُ صبر۔ اور أمِس تہِ چھِ معیت خاصہ رب العالمین سٕنٛز۔ الصبر علی البلاء فلا یشکو ربہ فیہا۔ کُنہِ ساتہٕ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ، کُنہِ قٕسمٕچ کانٛہہ آفت یِوان، بٮ۪مٲرۍ یِوان، نۄقصان گژھان، تجارتس اندر، باغس اندر، فصلس اندر، اولاد سٕنٛدِ ذٔریعہٕ آزمٲیش، اہل و عیال کہِ ذٔریعہٕ آزمٲیش، انسٲنیتس بعض اوقاتن اندر کُنہِ قٕسمٕچ کانٛہہ آزمٲیش یِوان، اتھ پٮ۪ٹھ پنُن پان کرُن صبرس اندر پیش، برداشس اندر پیش، اور شکوٕ نہٕ کرُن اللہ تعالیٰ سُنٛد کینٛہہ۔ بہٕ کوٚرُس اللہ تعالیٰ ہن شاید ذلیل تہٕ خوار، بہٕ کوٚرُس شاید اللہ تعالیٰ ہن گرفتار پننِس سزاہس منٛز۔ اتھ پٮ۪ٹھ صبر کرُن، رۄب سٕنٛدِس فٲصلس پٮ۪ٹھ تن برادر روزُن، یہِ تہِ چھُ صٲبر یِوان اللہ تعالیٰ سٕنٛز بارگاہہِ اندر شُمار کرنہٕ۔ اور از ماہِ رمضانس اندر کیٛاہ چھُ صبر پٮ۪وان أکِس روزدارس پیش کرُن؟ اکھ گوٚو کہِ صُبحن سُلہِ وۄتھُن، پنُن پان کھٮ۪ن چٮ۪نس اندر سحری منٛز پیش کرُن، پنُن پان تلاوتس اندر پیش کرُن، پنُن پان بعضے کم نندرِ منٛز پیش کرُن، یہِ تہِ چھُ صبر۔ سحری کھٮ۪نہٕ پتہٕ فوراً نمازِ فجر ادا کرٕنۍ۔ بعضے چھُ نندرِ ہُنٛد غلبہٕ آسان، مگر صبرس چھِ کٲم پٮ۪وان ہیٚنۍ۔ اور انسان چھُ کوٗشش کران، بہٕ گژھٕ نماز پرُن ہمیشہِ باجماعت، خصوٗصی طور پرٹِکیوٗلر ماہِ رمضانس اندر امیُک زیادٕ مُسلمانن نِش یِوان اہتمام کرنہٕ، ییٚلہِ زن مُسلمان گژھِ آسُن ؤری کِس ؤریس جماعت نمازِ ہُنٛد اہتمام کرن وول، مگر یتھ منٛز چھُ نیندرِ ہُنٛد غلبہٕ آسنہٕ باوجوٗد انسان پننِس پانس انتہٲئی زیادٕ صبر برداشتس اندر پیش کران اور امہِ پتہٕ نمازِ فجر خٲطرٕ مسجد شریفس اندر پنُن پان دِوان وفادار پیش کٔرِتھ۔ امہِ پتہٕ دۄہس 14، 15، 16 گھنٹن تریش، بۄچھِ، تھکاوٹ برداشت کٔرِتھ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل کران اور کُنہِ قٕسمُک شِکوٕ نہٕ کران، کُنہِ قٕسمٕچ شکایت نہٕ کران۔ ییٚمہِ ساتہٕ افطار کران، اس کے بعد جب کھانا کھایا جاتا ہے، تھوڑا چھُ گۄبٮ۪ر باسان پننِس پانس، لیکن فوراً مسجد سے آواز آتی ہے، حی علی الصلاۃ، حی علی الفلاح، آؤ نماز کی طرف۔ یہی کامیابی اور کامرانی کا آپ کو انشاءاللہ اللہ کی طرف سے ایک عظیم صدا دی جاتی ہے، ایک عظیم پکار آپ کو سنائی جاتی ہے۔ ؤلِو، انسان چھُ بعد بتہٕ کھٮ۪تھ پننِس پانس منٛز تھوڑا بوجل لبان پنُن پان، سٮ۪ٹھاہ گۄبرس منٛز لگان پنُن پان، لیکن یہِ چھُ تیار گژھان قیام اللیل کرنہٕ خٲطرٕ۔ یہِ چھُ زیٖٹھۍ رکوع تہٕ زیٖٹھۍ سجود کرنہٕ خٲطرٕ اور قرآن مجید واریاہ بوزنہٕ خٲطرٕ گژھان تیار۔ یہ بھی صبر کی ایک نشانی ہے۔ اس کے ساتھ ساتھ بعض اوقاتن اندر تِم مرد یِم پننٮ۪ن گرِکٮ۪ن روزدٲری منٛز ہیلپنگ ہینڈ پیش کران، افطٲری بناونس اندر، صبحُک غذا بناونس اندر، شامُک غذا تیار کرنس اندر۔ بعضے چھِ دُکاندارس پٮ۪وان نِندرِ ہُنٛد غلبہٕ آسنہٕ باوجوٗد دُکان ترٛاوُن حلال روزی خٲطرٕ۔ أمِس مُلٲزمس پٮ۪وان مُلازمت خٲطرٕ اللہ تعالیٰ سٕنٛدِس یتھ کایناتس منٛز اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ سفر کرُن۔ مزوٗر، یُس زن انتہٲئی زیادٕ تھکاوٹ چھُ ماہِ رمضانس منٛز پیش کران، مگر عیال خٲطرٕ چھُ پٮ۪وان نیرُن روزدار آسنہٕ باوجوٗد۔ اوے موٗجوٗب چھُ اللہ تعالیٰ أمِس سورہ زمر کِس 10مِس آیت کریمہس اندر بشارت بوزناوان۔ انما، یہِ چھُ کلمہ حصر، یعنی یہِ برونٛہہ کُن چھُ بیان یِوان کرنہٕ، تہِ چھُ سٮ۪ٹھاہ معنی خیز۔ یہِ امہِ برونٛہہ چھُ، تمِچ نفی چھِ گژھان۔ انما، among all the people, among all the Muslims، کم انسان چھِ تِم یِمن یہِ اللہ تعالیٰ وعدٕ چھُ کران، انما یوفی الصابرون اجرہم بغیر حساب۔ یِم چھِ کینٛہہ اعمال ییٚمیُک اجر چھُ انلمیٹڈ، ان گِنت، لا تعداد، تتھ منٛز چھُ صبر۔ اللہ تعالیٰ فرمان، انما یوفی الصابرون، یِمن ؤنِو، یِم صبرس کٲم چھِ ہٮ۪وان، یِم صٲبر چھِ دِوان پنُن پان پیش کٔرِتھ، اجرہم، ان کے لیے جو اجر رکھا گیا ہے بغیر حساب، اس کا کوئی حساب ہی نہیں ہے، وہ بے حساب ہے۔ کتنا اللہ دینا چاہے ایک صابر کو، ایک صابر بندے اور بندی کو، خاص کر میری جو ماں بیٹی ہوتی ہے، اس کو ان ایام میں بہت زیادہ کام پڑتی ہے۔ تِمن چھُ واریاہ صبر پٮ۪وان کرُن۔ بعضے چھِ تِم آسان نماز تہِ مؤخر لبان، تِمن چھِ پٮ۪وان پننہِ عیال خٲطرٕ واریاہ زیادٕ سعی تہٕ کوٗشش کرٕنۍ۔ ان کے لیے یہ پیغام ہے، انما یوفی الصابرون اجرہم بغیر حساب۔ اوے موٗجوٗب فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، عجبا لامر المؤمن، مومن سُنٛد معاملہٕ چھُ عجیب۔ ان امرہ کلہ لہ خیر، اس کا ہر ایک معاملہ ہے، اس میں اس کے لیے خیر رکھا گیا ہے، بھلائی رکھی گئی ہے۔ مومن سُنٛد کٕہٕنۍ تہِ معاملہٕ چھُنہٕ تٔمِس گاٹہٕ دِوان، نقصان دِوان۔ مومن چھُ پرٛٮ۪تھ کُنہِ معاملس اندر اللہ تعالیٰ ہس نِش خیر و بھلٲیی ہُنٛد امیدوار روزان۔ ولیس ذلک لأحد الا للمؤمن۔ یہ جو ہر قدم پہ مومن کو اللہ کی طرف سے بھلائی اور خیر کا وعدہ دیا جا رہا ہے، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، ولیس ذلک لأحد الا للمؤمن۔ یہ جو وعدہ ہے، یہ کسی اور کے لیے نہیں ہے سوائے ایک بندے مومن کے لیے۔ کیوں؟ تٔمِس چھِ اوصاف، تٔمِس چھِ کوالٹی۔ ان اصابته سراء، جب اس کو کوئی بھلائی حاصل ہوتی ہے، جب اس کو کوئی خوشی ملتی ہے، ییٚلہِ مومنس چھِ کانٛہہ خوشی میلان، ییٚلہِ مومنس چھِ کانٛہہ رٕژر میلان، مومنس چھِ کامیٲبی تہٕ کامرٲنی اللہ تعالیٰ عطا کران، وہ اپنے آپ کو متکبرانہ روش میں پیش نہیں کرتا ہے۔ سُہ چھُنہٕ وۄٹہٕ تُلان کینٛہہ، بلکہ شکر۔ سُہ چھُ ونان، الحمد للہ الذی ہدانا لہذا وما کنا لنہتدی لولا ان ہدانا اللہ۔ یہِ چھُ سورُے مےٚ رۄب سُنٛد کرم۔ میرا کوئی اس میں کمال نہیں ہے، میری کوئی اس میں رائے اور تجویز کار فرما نہیں ہے۔ یہ سب کچھ تب ممکن ہوا ییٚلہِ اللہ تعالیٰ ہن مےٚ پنٕنۍ تائید و نصرت تھٲو شٲمِل۔ ییٚلہِ تٔمِس خوشی چھِ واتان، شکر فکان خیرا لہ، أمِس چھُ اَمہِ سۭتۍ تہِ اللہ تعالیٰ خیر کران عطا۔ وَإِنْ أَصَابَتْهُ ضَرَّاءُ، اگر کُنہِ ساتہٕ أمِس مومِنس کُنہِ قٕسمُک تکلیف واتہِ، یِم بیمار تِمن کٔرِن شفا، اَسہِ کٔرِن اللہ تعالیٰ روحٲنی طور تہِ شفا، جسمٲنی طور تہِ شفا۔ یِم کُنہِ تہِ معاملس اندر پنُن پان لبن وٕنکیٚنس مغموم، اللہ تعالیٰ کٔرِن یتھ ماہِ رمضانس اندر سٲنۍ ہموم تہٕ غموم دوٗر۔ وۄنۍ اگر امہِ پتہٕ تہِ آسہِ بتقدیر الہی، وَإِنْ أَصَابَتْهُ ضَرَّاءُ، ییٚلہِ أمِس مومِنس کُنہِ قٕسمُک کانٛہہ تکلیف چھُ واتان، صبر، سُہ چھُنہٕ مایوس گژھان کینٛہہ، نااُمید گژھان کینٛہہ۔ تٔمِس چھُ معلوم، اللہ تعالیٰ چھُنہٕ نااُمیدی پسند کران کینٛہہ۔ لا تقنطوا من رحمة الله، اللہ تعالیٰ سٕنٛدِ رحمت نِش چھُنہٕ کُنہِ تہِ صوٗرتس اندر مایوس گژھُن کینٛہہ۔ سُہ کیٛاہ چھُ کران تکلیف واتنہٕ پتہٕ؟ صبر۔ وہ صبر کرتا ہے۔ اور یہِ صبر چھُ تٔمۍ سٕنٛدِ خٲطرٕ بنان باعث اجر و ثواب۔ اور سُہ لبہِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ پننہِ خٲطرٕ عظیٖم اجر تہٕ عظیٖم ثواب۔ فکان خیرا لہ۔ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتر۔ اوے ٲسۍ فرماوان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، الصبر نصف الایمان۔ صبر ہسا چھُ نصف ایمان۔ صبر چھُنہٕ ایمان نِش عاری تہٕ خٲلی کینٛہہ۔ صبرٕے چھُ ایمان، بلکہ صبر چھُ نصف ایمان۔ والیقین الایمان کلہ، اور اس کے بعد یقین، بھروسہ، توکل اللہ پہ، یہ مکمل ایمان ہے۔ یِہوٚے چھُ سورُے ایمان۔ اوے آو وننہٕ اسہِ، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ۔ مومنو، مدد ٲسۍزیو منگان۔ اللہ تعالیٰ ہس صبر کرنہٕ سۭتۍ، نماز پرنہٕ سۭتۍ۔ ییٚلہِ تُہۍ پننٮ۪ن زندگی ہٕنٛدٮ۪ن مختلف لمحاتن اندر، مختلف حالاتن منٛز پنُن پان لبنہٕ پتہٕ نماز نہیں چھوڑتے ہو، نماز میں اللہ کی باضابطہ طور پر اب آپ مدد کے خواہاں رہتے ہو، مدد چاہتے ہو، اللہ تعالیٰ چھُ مدد کران نماز پرنہٕ سۭتۍ، بیٚیہِ پنُن پان پیشنز تہٕ صبرس منٛز پیش کٔرِتھ چھُ اللہ تعالیٰ أمِس وعدٕ کران، بہٕ کرے ژےٚ دُنیاہس اندر تہِ خیر عطا، بہٕ کرے ژےٚ آخرتس اندر تہِ خیر عطا۔ بعضے آسہِ کٲنٛسہِ ہٕنٛدِس نامہ اعمالس تیوٗت اجر و ثواب، وہ روزِ محشر دیکھ کے حیران رہے گا، حیران رہے گا، مےٚ کتہِ چھُ یوٗتاہ اجر؟ اس کو کہا جائے گا، ژٕ اوسُکھ بیمار، ژےٚ کوٚرُتھ صبر، ژےٚ کٔرٕتھ نہٕ شکایت، اور اس صبر کو اللہ تعالیٰ نے آپ کو قبول فرما کر نامہ اعمال میں اتنا اجر رکھا کہ آج وہ اجر دیکھ کے آپ خود سے اپنے آپ کو حیرانگی میں دیکھتے ہو۔ ژٕ چھُکھ پنُن پان لبان حیرانگی اندر۔ یہِ آسہِ أتھۍ صبرس واریاہ زیادٕ موٚزوٗرۍ۔ لہذا چھُ وننہٕ آمُت، اگر روزدارس کانٛہہ اورٕ تیزر تہِ کرِ، سُہ گژھِ یورٕ ونُن، فقال انی امرؤ صائم، انی امرؤ صائم۔ سُہ گژھِ یورٕ ونُن، بہٕ چھُس روزدار، بہٕ چھُس روزدار۔ سُہ گژھِ نہٕ گالی گلوچ کرُن، سُہ گژھِ نہٕ تیزر کرُن، سُہ گژھِ نہٕ سِنِس پٮ۪ٹھ، سُہ گژھِ نہٕ افطارس پٮ۪ٹھ، سُہ گژھِ نہٕ سحری پٮ۪ٹھ پننٮ۪ن گرِکٮ۪ن سۭتۍ تیزر کرُن، بلکہِ پزِ ہر حالس منٛز صبرس کٲم ہیٚنۍ، کیازِ اللہ تعالیٰ چھُ فرماوان، بہٕ چھُس یِمنٕے صبر کرن والٮ۪ن سۭتۍ۔ اللہ تعالیٰ تھٲیِن اَسہِ معیت خاصہ لُکن منٛز شٲمِل۔ معیت عامہ چھِ تمام لُکن ہٕنٛدِ خٲطرٕ، یہِ معیت خاصہ چھِ یِمنٕے صبر کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، اعمال صالحات کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اور اُمید چھِ اَسہِ تہِ کرِ اتھ بشارتس منٛز اللہ تعالیٰ خوش قسمتن سۭتۍ شٲمِل، اور اللہ تعالیٰ دِیہِ اَسہِ تہِ ہر زندگی ہٕنٛدِس قدمس پٮ۪ٹھ اسلٲمی صبر سۭتۍ پنُن پان مستفید و مستفیض کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سٲنۍ ماہ رمضان چہِ روزٕ قبول، صدقات و خیرات قبول، تہٕ ییٚمہِ سحری ہٕنٛدِ پروگرام خٲطرٕ یُس یہِ سورُے صدائے حقُک ٹیٖم سٮ۪ٹھاہ محنت شاقہ کران، یِہٕنٛز خدمت تہِ کٔرِن قبول، سٲنۍ خدمت تہِ کٔرِن قبول، تُہُنٛد ونُن، تُہُنٛد بوزُن، یہِ کٔرِن قبول۔ بیٚیہِ ہٲیِن اللہ تعالیٰ اَسہِ دیٖنُک بہار، ایٖمانُک بہار، حیاہُک بہار۔ کورٮ۪ن کٔرِن آباد، گوٚبرن کٔرِن آباد، بیمارن کٔرِن شفا، تُجارن کٔرِن برکت، زمیٖندارن کٔرِن برکت، نانگارن کٔرِن برکت، مُلٲزِم پیشن کٔرِن آباد، بے اولادن کٔرِن اولاد صالح عطا، یِم کورِ بالغ نیک جوڑٕ کٔرِنکھ عطا، یِم نیٚچی بالغ تِمن تہِ کٔرِن نیک جوڑٕ عطا، بے روزگارن کٔرِن رُت روزگار عطا، تہٕ ماہ رمضان کٮ۪ن خوش قسمتن منٛز تھٲیِن اَسہِ تہِ شامِل۔ وآخر دعوانا ان الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته.